چوٗنٛکہِ وٕنکیٚس چھُ سوشل میٖڈیاہُک دور۔ حال حالٕے وٕچھِو تُہۍ، فتنہٕ تہٕ فسادن ہُنٛد بازر چھُ گرم۔ حال حالٕے چھِو تُہۍ وٕچھان، فتنہٕ فساد چھِ بازرس منٛز عام۔ شر پسند عناصر چھِ کُنہِ پٲٹھۍ کوٗشِش کران، ییٚتہِ گژھِ نہٕ پانہٕ ؤنۍ یُس یہِ بایی چارٕ پتہٕ وتہٕ پٮ۪ٹھے آمُت چھُ، یہِ اُخوت پتہٕ وتہٕ پٮ۪ٹھے آمٕژ چھےٚ، شر پسند عناصر چھِ یہِ اُخوت پھٕٹراونٕچ کوٗشِش کران، یہِ برادری پھٕٹراونٕچ کوٗشِش کران۔ تہٕ مُختٔلِف وٕچھِو تُہۍ، مُختٔلِف مقاماتن پٮ۪ٹھ چھِ کینٛہہ شخص وۄتھان، کینٛہہ چھِ مُفتی، کینٛہہ چھِ عٲلِم، کینٛہہ چھِ عوامن منٛز تہِ یِم وۄتھان چھِ، یِم چھِ تِژھ کتھا کران زِ امہِ سۭتۍ ہیٚکہِ یہِ اُخوت پھٕٹِتھ، امہِ سۭتۍ ہیٚکہِ فتنہٕ فساد برپا گٔژھِتھ۔ أسۍ چھِ پُرزور الفاظو سۭتۍ یِمن شر پسند عناصرن پُرزور الفاظو سۭتۍ ییٚتٮ۪ن مذمت کران۔ ضروٗر۔ أسۍ، بہٕ خادم انجمن حضرت زینب سلام اللہ، أسۍ سٲری فردن فردن چھِ اتھ مذمت کران۔ تہٕ پننٮ۪ن یِمن جوانن تہٕ یِمن عزیزن، یِمن تام یہِ سٲنۍ خبر واتہِ، یِمن چھُ یہِ سدٕ بانہٕ گُزٲرِش، گُلۍ زٕ گٔنٛڈِتھ چھِ أسۍ گُزٲرِش کران، تِژھ کتھا مہٕ کٔرِو بازرس منٛز، تِژھ کتھا مہٕ کٔرِو ییٚمہِ سۭتۍ کٲنٛسہِ ہُنٛد دِل مجروح گژھِ، ییٚمہِ سۭتۍ کٲنٛسہِ ہٕنٛدِس دِلس ٹھیس واتہِ۔ اَسہِ کیٛاہ ضروٗرت چھِ تہٕ کٲنٛسہِ ہٕنٛز کتھ کرٕنۍ؟ اَسہِ کیٛاہ ضروٗرت چھِ تِژھ کتھا کرٕنۍ، ییٚمہِ سۭتۍ کٲنٛسہِ ہُنٛد دِل مجروح گژھِ، ییٚمہِ سۭتۍ فتنہٕ بپا گژھِ، ییٚمہِ سۭتۍ فساد برپا گژھِ؟ تِژھ کتھ کرنٕچ کیٛازِ چھِ اَسہِ ضروٗرت؟ تیوٗتاہ نَے وقتٕے چھُنہٕ۔ سانٮ۪ن مجالسن، سانٮ۪ن محفلن منٛز چھُنہٕ تیوٗتاہ وقتٕے زِ أسۍ کرو غیرن ہٕنٛز کتھ۔ کیٛازِ؟ یہِ أسۍ غیرن ہٕنٛز کتھ کرو، تمہِ کھۄتہٕ کرو أسۍ فضائل اہل بیت علیہ السلام بیان۔ اللهم صل على محمد وآل محمد۔ چونکہ أسۍ چھِنہٕ یَلہٕ۔ وٕچھِو، باقٕے مسالک، باقٕے مسلک یِم کیٛاہ وَنان، کیٛاہ نہٕ وَنان، مگر أسۍ چھِنہٕ یَلہٕ کینٛہہ۔ أسۍ چھِ کُنہِ رَزِ آمٕتۍ گنٛڈنہٕ۔ ائمہ معصومین علیہ الصلوۃ والسلام چھُ، أسۍ چھِ تِہنٛدِ رَزِ آمٕتۍ گنٛڈنہٕ، لہذا أسۍ ہٮ۪کو نہٕ تِہنٛدٮ۪ن فرموداتن اَدلہٕ بدل کٔرِتھ کینٛہہ، تِہنٛدیو فرموداتو تہٕ سُنتو نٮ۪بر ہٮ۪کو نہٕ أسۍ نیٖرِتھ کِہیٖنۍ۔ حدیث چھُ، أنباء الحوادث الواقعة فارجع فيها إلى رواة أحاديثنا فإنهم حجتي عليكم وأنا حجة الله عليهم۔ حدیث چھُ، ییٚمہِ ساتہٕ تہِ کانٛہہ واقعہ رونما گژھِ، غیبتِ کبریٰ پتہٕ ییٚمہِ ساتہٕ تہِ کانٛہہ واقعہ رونما گژھِ، تُہۍ کیٛاہ کٔرِو؟ تِمن علماءن کُن کٔرِو رجوع، یِم سٲنۍ احادیث بیان کرن وٲلۍ چھِ۔ یِم کم چھِ؟ یِم چھِ مرجع۔ تِمن کُن کٔرِو رجوع۔ لہذا اَسہِ چھِ یِمے مرجع، یِمے مرجع چھِ اَسہِ پٮ۪ٹھ حجت، تہٕ یِمن پٮ۪ٹھ چھُ امام زمانہ عجل اللہ تعالیٰ فرجہ شریف حجت۔ اللهم صل على محمد وآل محمد۔ فارجعوا فيها رواة أحاديثنا، یِم سٲنۍ احادیث بیان آسن کران، تِمن کُن کٔرِو رجوع۔ توے أڑۍ وَنان، یہِ مرجع لفظ کتہِ آو؟ ارجعوا، یعنی رجوع کٔرِو۔ مرجع چھِ تٔمِس وَنان، ییٚمِس کُن رجوع یی کرنہٕ، ییٚمِس کُن رجوع یی کرنہٕ۔ توے چھُ أسۍ چھِ رجوع کران، ییٚمہِ ساتہٕ تہِ کانٛہہ واقعہ رونما کران، پننٮ۪ن مرجعن کُن، پننٮ۪ن مجتہدن کُن۔ لہذا أسۍ وٕچھو مجتہد کیٛاہ وَنان اَتھ مسلس پٮ۪ٹھ۔ اَسہِ کَتھ چھُ ہُمِس صٲب سُنٛد بوزُن، ییٚمۍ سُنٛد بوزُن، ییٚمۍ سُنٛد بوزُن؟ أسۍ وٕچھو مجتہد کیٛاہ وَنان۔ مجتہد وَنان یی، وقتُک مجتہد وَنان یی، یِم اَسہِ پٮ۪ٹھ حجت چھِ۔ وقتُک مجتہد وَنان، کٲنٛسہِ ہٕنٛدٮ۪ن مقدساتن مسا کٔرِو توہین۔ مۄکلیو۔ مسلہٕ گوٚو أتھی حل۔ أتھی گوٚو مسلہٕ حل۔ أسۍ کِتھ کٔنۍ ہٮ۪کو ییٚلہِ مرجع وَنان، ییٚلہِ مجتہد مجتہد ونان کٲنٛسہِ ہٕنٛدٮ۪ن مقدساتن توہین کرُن چھُ حرام۔ یِتھ کٔنۍ شراب چیوٚن چھُنہ حرام، یِتھے کٔنۍ چھُ کٲنٛسہِ ہٕنٛدٮ۪ن مقدساتن توہین کرُن حرام۔ کیازِ؟ یہِ چھُ فرمانِ مرجع۔ یہِ چھُ سانٮ۪ن علماءن ہُنٛد فرمان، سانٮ۪ن مجتہدن ہُنٛد فرمان۔ تہٕ أسۍ کِتھ کٔنۍ ہٮ۪کو کٲنٛسہِ ہٕنٛدٮ۪ن مقدساتن توہین کٔرِتھ؟ ہر کٲنٛسہِ چھُ پنُن پنُن عقیٖدٕ، ہر کانٛہہ چھُ پننِس عقیٖدس تھپھ کٔرِتھ۔ اگر أسۍ کٲنٛسہِ غلط ونو، حتماً سُہ تہِ وَنہِ اَسہِ غلط، سُہ تہِ وَنہِ سانٮ۪ن غلط۔ توے چھُ امام جعفر صادق علیہ السلام فرماوان، اے شیعہ، اے میانہِ مانن والے، سانہِ خٲطرٕ بن سا زیٖنت۔ سانہِ خٲطرٕ بن باعث زیٖنت، نہ کہِ سانہِ خٲطرٕ بنکھ ژٕ باعث ذلت۔ پتہٕ واتہِ کتھ تِمن تام۔ تۄہہِ وٕچھِو اوترٕ پٮ۪ٹھ أکۍ فردن کٔر غلطی۔ تُہۍ وٕچھِو کوٗتاہ ووٚنُکھ، کوٗتاہ ووٚنُکھ سوشل میڈیاہس پٮ۪ٹھ، حتیٰ کہِ سانٮ۪ن معصومیٖن علیہ الصلوۃ والسلامن تہِ تِمن تور تہِ تام وٲژ کتھ، تِمن تہِ ووٚنُکھ غلط۔ یہِ کمہِ سۭتۍ؟ یہِ چھُ تیٚلہِ، ییٚلہِ أسۍ غلط کرو۔ سانہِ خٲطرٕ بٔنِو زیٖنت، نہ کہِ باعث ذلت۔ سٲنۍ علماء وٕچھِو تُہۍ، کِتھ کٔنۍ چھِ یِوان آز سٲنۍ علماء تذلیٖل کرنہٕ مجالسن منٛز۔ یہِ کمہِ سۭتۍ؟ أسۍ گژھو علماءن خٲطرٕ باعث فخر، افتخار بنٕنۍ۔ مگر آز کیٛاہ چھُ؟ آز چھُ سانٮ۪ن علماءن بُلاوان مجلس منٛز، پتہٕ یِوان تتہِ تذلیٖل کرنہٕ۔ کیٛاہ سا أکۍ فردن چھِ غلطی کٔرمٕژ، یہِ چھُ وۄنۍ چھُ علماءن بوزُن۔ نہ، سٲنۍ علماء چھِنہٕ اَمہِ باپتھ۔ سانٮ۪ن علماءن چھُ تھوٚد مقام اللہ تعالیٰ ہن عطا کوٚرمُت۔ یِمن کُن وٕچھُن چھُ عبادت۔ کٔشیٖرِ منٛز وٕچھِو کۭتیٛاہ عٲلِم، پروردگار تھٲیِن سارنٕے عٲلمن باصحت سلامت۔ چھُ تہٕ کِتھ کٔنۍ چھِ یِوان تذلیٖل کرنہٕ؟ یہِ کمہِ سۭتۍ؟ ییٚلہِ أسۍ غلطی کرو۔ ییٚلہِ أسۍ غلطی کرو۔ مگر یُس یہِ غلطی چھِ سُدھارٕنۍ۔ یہِ غلطی چھِ اَسے سُدھارٕنۍ۔ سانہِ سۭتۍ گژھِ باعث افتخار، یہِ گژھِ باعث افتخار یہِ سون وجوٗد بنُن سانٮ۪ن علماءن تہٕ سانٮ۪ن ائمہ معصومین علیہ الصلوۃ والسلامن خٲطرٕ۔ تِم گژھن فخر کرٕنۍ اَسہِ پٮ۪ٹھ، نہ کہِ تِم گژھن سانہِ، أسۍ کرو کار تہٕ تِم گژھن پتہٕ شرمندٕ۔ اَسہِ کیٛازِ چھِ کٲنٛسہِ ہٕنٛز ذِکِر کَرٕنۍ؟ اَسہِ کیٛازِ چھِ کٲنٛسہِ ہٕنٛز کَتھ کَرٕنۍ؟ ییٚلہِ أسۍ فضٲیِل مۄکلو بیان کٔرِتھ، اللہ، اَسہِ چھُنہٕ تیوٗتاہ وقتٕے، سانٮ۪ن محفلن تہٕ مجالسن منٛز تیوٗتاہ وقتٕے، أسۍ کَرو بیٚیہِ سٕنٛز ذِکِر۔ اَسہِ چھُ فقط فضٲیِل بیان کَرُن، پَنُن عقیٖدٕ مضبوٗط کَرُن۔ بیٚیہِ فقط ذِکرِ اہلِ بیت علیہ الصلوۃ والسلام، ذِکرِ اہلِ بیت نٮ۪بر چھُنہٕ اَسہِ نیرُن۔ ذِکرِ خۄدا، ذِکرِ رسوٗلِ خۄدا، ذِکرِ اہلِ بیت علیہ الصلوۃ والسلام۔ کِتاب چھِ بٔرۍ بٔرۍ فضٲیِلو سۭتۍ، کٔرِو تِمے فضٲیِل بیان۔ کیٛاہ تِم فضٲیِل مۄکلیا؟ قیامت کِس صبحس تام اگر علی سٕنٛدۍ فضٲیِل روزن بیان گژھان، قیامت تہِ یی مگر فضٲیِل روزن بیان گژھان، فضٲیِلن منٛز یی نہٕ کمی کِہیٖنۍ۔ کیٛازِ؟ یہِ چھُ کلمت اللہ، یہِ چھُ خۄداے سُنٛد کلمہٕ، یہِ چھُ خۄداے سُنٛد کلام۔ یہِ چھُ رسوٗلِ خۄدا صلی اللہ علیہ وسلم فرمان، "لو كان رياضا أقلام والبحور مدادا والإنس كتابا والجن حسابا ما أحصوا فضائل علي بن أبي طالب عليه السلام۔" اگر أسۍ سٲری کُلۍ قلم بنن، سٲری دٔریاو میٖل بنن، پتہٕ جِنہٕ اِنسان بیہن لیکھنہِ، مگر توتہِ ہٮ۪کن نہٕ علی سٕنٛدۍ فضٲیِل بیان گٔژھِتھ کینٛہہ۔ اللهم صل على محمد وآل محمد۔ توتہِ ہٮ۪کن نہٕ علی سٕنٛدۍ فضٲیِل۔ وُنہِ دُنیاہُک کاغذ ختم گوٚو نہٕ، وُنہِ دُنیہٕچ میٖل ختم، پتہٕ چھِ یِم دٔریا کتھٕے۔ اللہ اکبر۔ توے ییٚلہِ معراج کوٚر جناب محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، أکِس مقامس پٮ۪ٹھ وٲتۍ، اتہِ وٕچھُکھ اوٗنٹن ہُنٛد قطارہ چھُ پکان۔ نظرا کٔرٕکھ یک طرف، اتہِ وٕچھُکھ حدِ نظر اوٗنٹن ہُنٛد قطار چھُ پکان اتھ اند کُنے۔ یور کُن کٔرٕکھ نظر، وٕچھُکھ یہِ اوٗنٹن ہُنٛد قطار چھُ پکان، اکھ نہٕ اند کُنے۔ سوال کوٚرُکھ جبرائیل امیٖنس، سوال کرنٕچ ضروٗرت ٲس نہٕ، مگر یہِ اسہِ ہیٚچھناونہٕ باپتھ چھُ سوال کران پیغمبر اکرم صلی اللہ علیہ وسلم جبرائیل امیٖنس، اے جبرائیل، یِم اوٗنٹ کوٚت گژھان؟ تہٕ یِمن اوٗنٹن پٮ۪ٹھے یہِ صندوٗق چھُ، یِمن صندوٗقن منٛز کیٛاہ چھُ؟ جبرائیل امیٖن چھُ عرض کران، یا رسول اللہ، مےٚ نہ حض خبر۔ ؤلِو وٕچھو یِمن صندوٗقن منٛز کیٛاہ چھُ۔ یِم صندوٗق کَمہِ سۭتۍ چھِ بٔرۍ بٔرۍ؟ یِم اوٗنٹ کوٚت چھِ گژھان؟ مگر عرض چھُ کران، یا رسول اللہ صلی اللہ علیہ وسلم، ینہٕ پٮ۪ٹھ بہٕ خالقن خلق کوٚرُس، مےٚ ہسا وٕچھ یِتھَے کٔنۍ یِم اوٗنٹن ہٕنٛدۍ قطار پکان۔ مےٚ ہسا وٕچھ یِتھَے کٔنۍ یِم اوٗنٹن ہٕنٛدۍ قطار پکان۔ ییٚلہِ گوٚو نزدیٖک، یِم اوٗنٹ رُکٲیِکھ، اَمہِ اکھ صندوٗقا اکھ کھُلووُکھ، اَتہِ وٕچھُکھ، اَتہِ درٛایہِ کِتاب تحریٖر کٔرِتھ۔ اَتہِ درٛایہِ صحیفہٕ تحریٖر کٔرۍ کٔرۍ۔ ییٚلہِ یہِ اکھ صحیفہٕ اکھ کھُلٲوٕکھ، اَتہِ کیٛاہ وٕچھُکھ؟ اَتہِ وٕچھُکھ فقط فضٲیِل امیر المؤمنین علی ابن ابی طالب علیہ السلام بیان۔ لہذا اَسہِ نِش چھُنہٕ وقتٕے۔ ییٚلہِ أسۍ یِم فضٲیِل مۄکلاوو بیان کٔرِتھ، اَمہِ پتہٕ چھُ، اگر اَسہِ نَے وقتٕے چھُنہٕ، أسۍ کیٛازِ کرو کٲنٛسہِ ہٕنٛز کَتھ؟ أسۍ کیٛازِ کرو کٲشرٮ۪ن مُقدساتن توہیٖن؟ تِمن چھِ تِم تِتھَے کٔنۍ عزیٖز، یِتھ کٔنۍ اَسہِ پَنُن مولا، مولائے کائنات علی المرتضیٰ عزیٖز چھُ۔ اگرے کانٛہہ شخص سٲنِس مولاہَس خلاف زبان درٲزی کرِ، اَسہِ گژھِ ہا برداشت؟ گژھِ ہا برداشت؟ أسۍ دِمو پَنُن زُو، جان، پَنُن اہل و عیال، پَنُن مال سورُے کرو قربان، مگر زرو نہٕ۔ یِتھَے کٔنۍ چھِ تِمن تہِ مُقدسات، أسۍ کیٛازِ کرو تِمن توہیٖن؟ اَسہِ کُس حق چھُ بنان أسۍ کرو تِمن توہیٖن؟ ہاں، عقیٖدٕ چھُ، سُہ چھُ، عقیٖدٕ چھُ تۄہہِ پننہِ جایہِ۔ عقیٖدٕ چھُ پنٕنۍ محکم بناوُن۔ تۄہہِ عقیٖدٕ چھُ، سُہ چھُ تۄہہِ پنُن درست تھاوُن۔ مگر توہیٖن چھِنہٕ کرٕنۍ۔ جناب زہرا کرنو یہِ سمن پرُن۔ آمین۔ بلند صلوات۔ لکم دینکم۔ یِمن پنُن دیٖن۔ ہاں، اگرے یِمن کُنہِ جایہِ سٲنۍ ضروٗرت پیٚیہِ، کیٛازِ؟ سٲنۍ مرجع ونان، دپان، یِم ہسا، یِمن مہ ؤنِو سُنی چھِ تُہنٛدۍ بٲے، بلکہِ یِم چھِ جان۔ یہِ چھُ جسم تہٕ روح۔ یہِ چھُ جسم تہٕ روح۔ ہاں، اگر یِمن کُنہِ جایہِ سٲنۍ ضروٗرت پیٚیہِ، سٲنۍ جان چھِ حٲضِر، سون زُو چھُ حٲضِر، مگر لکم دینکم۔ صلوات۔